گردش فلک ریش۔ کھٮ۪وان چرٕب کینٛہہ وار، تُلان رفتار گٔیہِ۔ دیٖشِتھ یہِ رفتار گٔیہِ۔ غلط ؤنِو یِتھ پٲٹھۍ، غلط ؤنِو، یہِ ٹایِم نہٕ کینٛہہ۔ بیٚیہِ ما گژھِ پھیرٕ کٔشیٖرِ کُن۔ دَپان خۄدایا، کیٛاہ ژٕ کھارَکھ نفس، کیٛاہ ژٕ وۄنۍ چھُ اَتھ وۄتھان ییٚتہِ آسہِ ہوسِ ہوایت۔ وۄتھان ییٚتہِ آسہِ ہوسِ ہوایت۔ کیٛاہ ژٕ کھارَکھ نفس کھٮ۪تھ؟ کیٛاہ ژٕ کھارَکھ نفس، وۄتھان ییٚتہِ آسہِ ہوسِ ہوایت۔ وۄتھان ییٚتہِ آسہِ خۄدایا، اَوَے دم دم آ۔ وٲصِل بیٚیہِ افسر فایز۔ وٲصِل۔ اثر واتہِ۔ چھُکھ واتُن اوٗرۍ کمالہٕ۔ ذاتس لوٚبُکھ نہٕ پَے کانٛہہ، ذاتس لوٚبُکھ نہٕ پَے کانٛہہ۔ وۄنۍ چھُ حضرت پٔرِو یا حضرت۔ آیو دارو آسم دیُت آیو۔ کرٮ۪س عطا ذاتِ پاک تاج لولاک۔ کرٮ۪س عطا ذاتِ پاک تاج لولاک۔ تَلہٕ ؤنِو۔ کرٮ۪س عطا ذاتِ پاک۔ کرٮ۪س عطا ذاتِ پاک۔ پوٚرنس لو۔ پانے کیٛاہ بول۔ مےٚ چھُ ہوٚٹ بنٛد۔ اَمے مۄکھٕ کوٚر مےٚ، مےٚ چھُ تۄہہِ یاد۔ یہِ چھُ تۄہہِ برٛیر یاد۔ تَوَے کوٚر مےٚ، باسیو پَنُن پان کِتھ پٲٹھۍ بَچہِ مےٚ۔ تَوَے۔ نَتہٕ ٲس نہٕ یہِ مسجد یَتھ بہٕ پَتہٕ ییٚتہِ ٲس مسجد تھٲومٕژ بنٛد۔ اللہ تعالیٰ کٔرِنۍ یہِ سوٚن قبوٗل۔ اللہ تعالیٰ تھٲینو حُسنِ عقیٖدَس پٮ۪ٹھ ہمیشہِ۔ اللہ تعالیٰ کٔرِنۍ تُہُنٛد خانہٕ آباد۔ یہِ چھِ پَتھرٕے مسجد پَتہٕ۔ یِمو ذاکریٖنو آز اَتہِ پَرِ، چاہے فقیٖرو پَرِ، صوفیو پَرِ، فقیٖرو پَرِ، یا یِمو پَرِ، یا بُزرگانِ سادات تِم چھِ پَران۔ یِم پَران، یِم نٔے یِوان، تِم پَران۔ اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے مسجد پَرنہِ قبوٗل۔ یہِ سٲنۍ مسجد پَرٕنۍ تہِ کٔرِنۍ اِنشاءاللہ قبوٗل۔ سانٮ۪ن تمامن مُشکِلاتن کٔرِنۍ آسان۔ صلوات پٔرِو۔ کرٮ۪س عطا ذاتِ پاک تاج لولاک۔ کرٮ۪س عطا ذاتِ پاک۔ بشیر ییٚلہِ بشرن آو بشارو۔ سُہ بشیر ییٚلہِ بشرن آو۔ بشیر ییٚلہِ بشرن آو، کیازِ یتھ چھُ آز چھُ 28 شعبان۔ یِم یِہوٚے شب کھنٛڈ چھُ۔ رٮ۪تھا چھُ یِوان، رٮ۪تھا چھُ پکان اَسہِ، رٮ۪تھا چھُ یِنہٕ وول۔ ماہِ تمہید چھُ، یُس زنٛگ تُلان چھُ، یُس کھَے تُلان چھُ، یُس أنٛدرٕ اِنسانَس قلوٗب صاف چھُ کران۔ أسۍ چھِنہٕ یَتھ رٮ۪تَس پٮ۪ٹھ، یَتھ رٮ۪تَس منٛز مُبارک اکھ أکِس کران کینٛہہ، بلکہِ تِم، البتہ تِم مومن، البتہ تِم زٲہد، البتہ تِم متقی، البتہ تِم پارسا، البتہ تِم عٲرف، ییٚلہِ تِمن باسان چھُ یہِ رٮ۪تھ آو، یہِ شہرِ تمییٖز، یہِ شہر اللہ آو اَسہِ، تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ دِلی مسرتُک اظہار کران۔ تِمن اوس باسان، وۄنۍ آو سکوٗنِ قلب اَسہِ، سون تسکیٖنِ قلب چھُ یِہوٚے رٮ۪تھ۔ اَتٮ۪ن، یعنی وٕنہِ آسہِ اکھ دۄہ، سٲنِس دۄہ، سٲری آسان پرٛاران، عیٖد گژھِ، عیٖد گژھِ، عیٖد گژھِ، عیٖد گژھِ، عیٖد گژھِ۔ عیٖد چھِ صرف تِمن ہٕنٛدِ خٲطرٕ، یِم شِکم سیر یژھان گژھٕنۍ، یِم یژھان آسان، یہِ ٲس گوٚژھ کُنہِ پٲٹھۍ یَلہٕ روزُن۔ ٲس کانٛہہ رٮ۪تن یَلَے، مگر یُس یہِ رٮ۪تھ چھُ، اَتھ چھُ پروردگارِ عالمیٖنن مرتبہٕ تہِ، عظمت تہِ، بیٚیہِ پنٕنۍ منزلت تھٲومٕژ۔ یہِ چھُ آفریٖن تِہنٛدِ باپتھ، یِم اَتھ رٮ۪تس قدر کران۔ یہِ چھُ آفریٖن تِہنٛدِ باپتھ، یِم اَتھ رٮ۪تس روزدر روزان۔ یہِ چھُ آفریٖن تِہنٛدِ باپتھ، یِم اَتھ رٮ۪تس منٛز صوم صلاتٕکۍ پابند روزان۔ یہِ چھُ آفریٖن تِمن، یہِ رٮ۪تھ آفریٖن تِمن، یِم یَتھ منٛز گۄناہ ترک کران۔ کیازِ؟ علامہ شیخ جعفر ششتری علی اللہ مقامہ چھُ فرماوان، اگر ذہن تۄہہِ مےٚ کُن آسہِ، انفاسکم فیہ تسبیح، یَتھ منٛز چھُ شاہ کھالُن تہٕ والُن چھےٚ تسبیح۔ بوزان چھُوا؟ دۄہس تہٕ راتس چھُ انسان کھالان 21600 شاہ۔ 20000 تہٕ روٗدُے کۭژاہ؟ 21606۔ دۄہس تہٕ راتس کوٗتاہ چھُ کھالان؟ یہِ کیٛاہ چھُ؟ انفاسکم فیہ تسبیح۔ یہِ چھُنہٕ وٕنکٮ۪ن چھُ یہِ شاہ، وٕنکٮ۪ن۔ یُس وٕنکٮ۪نس شاہ کھسان تہٕ وسان چھُ، یہِ چھُ صرف شاہ۔ ییٚلہِ پگاہ گۄڈَے ماہِ رمضان، دوٚیِم ماہِ رمضان، یِہوٚے شاہ کھسُن وسُن کیٛاہ آسہِ؟ فیہ تسبیح، یہِ آسہِ تسبیح پرنس برابر۔ 21000 تہٕ کٔرۍتوس وۄنۍ ضرب، رٮ۪تس کوٗتاہ گوٚو؟ فاسٹنگ، روزٕ تھاوُن، روزٕ تھاوُن، اتھ سۭتۍ کیٛاہ؟ اتھ کیٛاہ سۭتۍ؟ افطار، فطر کرُن، افطار، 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 افطار۔ اکثر بیشتر چھِ ونان اختیار، اختیار چھُ لفظ۔ ژےٚ سۭتۍ مےٚ اختیار ووت۔ پتہ یہِ کتہِ ووٚنُتھ؟ یہِ کمہِ کِتابہِ منٛز پوٚرُتھ ژےٚ؟ أسۍ چھِ ونان بٔڑۍ بٔڑۍ یِم أڑۍ صدر چھِ، أڑۍ چھِ بٔڑۍ بٔڑۍ یِم۔ سب کینٛہہ چھِ فِکرِ، ژےٚ کتہِ ووٚنُتھ یہِ اختیار مطلب؟ ہے، یہِ چھُ کتہِ لیکھِتھ؟ ژےٚ چھےٚ پَے؟ ہے، یہِ آسہِ تٔمۍ سٕے بِچارَس پتہ، ییٚمِس کِتاب بِچارَس برونٛہہ کَنہِ۔ ژےٚ چھُے نہ یہِ تہِ بوٗزمُت، افطارَس کیٛاہ چھُ معنی تہٕ اختیارَس کیٛاہ چھُ معنی؟ تَوَے چھُ دِقت چھِ آسان کَرٕنۍ۔ وۄنۍ چھِ آسان، نہ، یِمَن چھِ آسان غلطی تھٲومٕژ لٲگِتھ، ٹِپ، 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 ٹِپ۔ پَتہٕ کیٛاہ چھِ یِم وَنان؟ ہے، مَزٕ چھا کَم یِوان بوزنَس؟ اختیار، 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 دَپ وَنان کیٛاہ چھِ؟ گوٚو کیٛاہ تۄہہِ؟ افطار۔ ٹھیٖک چھا؟ یہِ امتحان تہِ کٔمۍ تھوٚو؟ خۄداے۔ آ، وٕچھ سا وۄنۍ مطلب کیٛاہ چھُ؟ یِم حقیٖقی روزدار چھِنہ آسان، یُتھُے افطار واتان چھُ، اگر یِم وَنان آسَن، افطار پَتہٕ چھَنہٕ کانٛہہ کٲم کَرٕنۍ، یُتھُے افطار واتان چھُ، یِمَن چھُ بعضے افطار کَرُن تہِ مٔشتٕے گژھان۔ تَتھ چھُ وجہ، یِمَن چھِ شِکم سیری آسان، یِمَن چھُ خۄداے آسان اورَے۔ یِم چھِ سیر آسان گٔمٕتۍ، یِمَن چھِ افطار کھٮ۪نٕچ پٮ۪وان ضروٗرت۔ نتیٖجہٕ کیٛاہ گوٚو؟ اَتھ چھُ فرماوان تمام سٲنۍ ائمہ، یِہوٚے گٔے علامت خۄدایَن کوٚرُے ژےٚ یہِ دۄہ۔ وٕنکٮ۪س شعبانُک 28۔ وٕنکٮ۪س تہِ پٔرۍتو تُہۍ قل ہو اللہ احد ترٛیٚیہِ لٹہِ۔ فضیلت چھےٚ۔ مگر یِہوٚے قل ہو اللہ احد پٔرِو تُہۍ پگاہ گۄڈَے میدانس منٛز۔ پروردگار عالم چھُ دِوان اَکہِ ختمِ قرآنٕکۍ ثواب۔ مےٚ چھُ آزمومُت، مےٚ چھُ گوٚمُت یہِ واریاہ لَٹہِ۔ ییٚلہِ کانٛہہ مسجد پَنٕنۍ آسہِ، تَتھ آسان ٹاٹھ پیوٚمُت سُہ لیکھِتھ۔ چوٗنٛکہِ مےٚ گٔے، مےٚ باسان تقریٖباً گٔے مےٚ 60 ؤری یہِ پَرنَس۔ بہٕ چھُس دَپان، کُنہِ دۄہ، کُنہِ دۄہ ما گژھِ ہے، کُنہِ دۄہ گژھِ ہے یَلہٕ تہٕ بہٕ پَرٕ ہا یہِ پَنٕنۍ۔ تہٕ 60 ؤرِیَن گوٚو مےٚ اِنتظار کَران، وۄنۍ پرٛارَس بہٕ یہِ اَکھ ؤری تہِ۔ کیٛازِ 60 ؤری برونٛہہ کوٚر مےٚ یہِ اَکہِ دۄیہِ لَٹہِ، بَس پَتہٕ آیہِ پَتہٕ۔ تہٕ وۄنۍ ییٚلہِ میٛٲنۍ عزیٖزَن اوس کوٚرمُت، سُہ تہِ گوٚو میٛونُے پَرُن۔ خٲر وۄنۍ۔ اللہ تعالیٰ تہِ چھُ آسان لیٖکھِتھ کَس کیٛاہ چھُ۔ یِم گٔے مَزٕ سانہِ ریاض صٲبَن پَرِ، مقبوٗل صٲبَن پَرِ، یِم پَرِ۔ لفظ چھُ اَصلی یہِ، کار گژھِ، یہِ سِلسِلہٕ گژھِ پَکُن۔ یہِ کُس پَکناوِ، کِتھ پٲٹھۍ پَکناوِ، کوٗشِش کَرٕنۍ بَس۔ حضرت فاطمہ زہرا گژھِ روزٕنۍ رٔتۍ۔ اللہ تعالیٰ، اِنشاءاللہ، اُمید چھِ حضرت زہرا روزِ رٔتۍ۔ تہٕ میانہِ وننُک مطلب اوس 21600۔ ٹھیٖک چھا؟ 21600۔ تس شاہ کھالُن، تسبیح، شاہ والُن، تسبیح شۄنٛگُن۔ آز تہِ شۄنٛگِتو، سٲری وَنان تۄہہِ کیٛاہ چھُ یہِ گوٚمُت۔ پگاہ ماہِ مُبارک رمضانس منٛز شۄنٛگِتو، کٕہٕنۍ وَنہِ، کیٛازِ سٲری وَنان یا روزدار۔ کیٛازِ؟ تَتھ چھِ وجہ، آز وَنہِ تہٕ رٮ۪تھ چھِ گژھان، پرٛٮ۪تھ، بہٕ چھُس آسان، ہٮ۪وان تہِ چھِ یِوان ژوٚر نِندٕر کَرٕنۍ۔ پگاہ وَنہِ ماہِ رمضانس کٕہٕنۍ، کیٛازِ؟ تَتھ چھِ وجہ۔ أمِس چھُنہ ہیٚرِ أمِس روزدارس خۄدایَن عزت بخشمُت۔ دَپان، ہے، یہِ آسہِ بِچارٕ روزدار۔ کیٛازِ؟ یہِ چھُنہ اعلانٕے خۄدایَن کوٚرمُت ماہِ رمضانس منٛز شۄنٛگنُے چھِ یِوان۔ تَوَے عینِ شفاعت تِہُنٛد جبین و ابرویا، ییٚلہِ سُہ بشیر بشرن آو بشارت۔ مےٚ چھُ اُمید، یِمو کتھو سۭتۍ ما گژھِو تۄہہِ تِم وعظ مٔشِتھ، مےٚ گژھِ نہٕ کینٛہہ۔ تہٕ تُہۍ پٔکِو نزدیٖک نزدیٖک پہن۔ کِنہٕ مۄکلاو بہٕ یہِ؟ پٔکِو نزدیٖک نزدیٖک پہن۔ ٲسِین کیُتھ ذخیرۂ شفاعت پگاہ۔ ٲسِین کیُتھ ذخیرۂ شفاعت پگاہ۔ چشمِ خوف ٲسِین کیُتھ۔ دَپ مےٚ سۭتۍ بوز۔ چشمِ خوف ٲسِین کیُتھ ذخیرۂ شفاعت پگاہ۔ ذخیرۂ شفاعت۔ صادق القول، صادق مۄکلایہِ صادق مۄکلایہِ۔ بیٚیہِ چھا وَنُن؟ بہٕ وَنہٕ بیٚیہِ۔ تٲوٕے بیٚیہِ دۄن دۄہَن، اِنشاءاللہ آسہِ وٕنکیٚنَس سارنٕے مۄکلایہِ۔ پرسہٕ پٮ۪ٹھ یَتھ دَمَس تام گُزرے ییٚتہِ واریاہ۔ جواد کاکَس تہِ اوس صدمہٕ ووتمُت، یوٗت ہیوٚکُس نہٕ وٲتِتھ۔ اَصٕل صٲب اوس، أمِس ٲس موج تہِ، ہَش تہِ، بیٚیہِ یِم یَتھ طرفَس آز تام گُزرے۔ تِمَن سارنٕے ایٖصالِ ثواب باپتھ یَتھ محلَس بیٚیہِ یِم تہِ علماء دین مبین، ذاکرین گُزرے، واعظین گُزرے، نوحہ خوان گُزرے، مداح خوان گُزرے، یا ییٚتہِ اگر پورِ اوس سُہ جوان گُزریو، زیڈ اوس سُہ جوان گُزریو، بڈگٲمِس منٛز اوس سُہ جوان گُزریو، یِم گُزرے، تِمن یا اللہ رحم کٔرِتھ، اَسہِ بُزرگ والا گُزریو، بیٚیہِ تُہنٛدۍ وۄستاد، مہکیٖر سٕنٛدۍ وۄستاد، سارنٕے ایٖصالِ ثواب باپتھ پَرو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ گژھو۔ جہنم کہِ عذاب۔ کرکھ خلاص جہنم کہِ۔ خدایا، ژٕ کٔرۍ نارِ جہنم آزاد۔ کیٛاہ چھِ وَنان پٔتمہِ قصہٕ منٛز یہِ؟ اگر بوٗزِو۔ بوٗزتھو، حضرت گژھِ ہا رضا، حضرت۔ اکھ تھٲیتن مدنس اکھ۔ حضرت گژھِ ہا رضا، تہٕ بہٕ تُلُن وۄنۍ پنُن ٹوٹھ بیگہِ منٛز، گژھِ ہا رٲضی؟ موج گژھِ ہا رٲضی؟ ماجہِ وَنو، ژٕ، یہِ چون بچہِ مارون یہِ۔ موج گژھِ ہا رٲضی؟ ماجہِ وَنو، چون بچہِ ترٛاوُن یَتھ، یَتھ کیٖرِس ترٛاوُن، یَتھ نارَس ترٛاوُن، یَتھ گَجہِ ترٛاوُن۔ موج گژھِ ہا رٲضی؟ ییٚلہِ نہٕ موج رٲضی گژھِ، یہِ چھُ رحمت للعالمین۔ حضرت گژھِ ہا رضا، اکھ ہا تھٲیتن منٛز۔ رسول اللہ یژھِ نہٕ میانیو منٛز گژھِ کانٛہہ نارَس ترٛاوُن۔ وٕچھِو، اگر مےٚ یہِ آسہِ ہے، بہٕ ترٛاوہا أتی، بہٕ کَرٕ أتی وۄنۍ۔ مےٚ چھُ پانَس پَتہ، تۄہہِ گژھِو برونٛہہ کُن تہِ آسُن، بہٕ پَسہٕ پانہٕ۔ بامبریٖزیو نہٕ کینٛہہ۔ بہٕ کَرٕ نہٕ اورٕ یورٕ، تَتھ چھِنہٕ باتھ کِہیٖنۍ۔ حضرت گژھِ ہا رضا، اکھ ہا تھٲیتن منٛز۔ یہِ چھا مُمکِن؟ پیغمبر گژھن رٲضی، پیغمبر یژھِ کیُتھ؟ تَوَے چھُ فِکر پننہِ اَمہِ موقعہٕ۔ بوٗزتھو، اکھ ہا تھٲیتن منٛز۔ حضرت گژھِ ہا رضا، اکھ ہا تھٲیتن منٛز۔ حضرت۔ تیٚلہِ کیٛاہ کٔرۍ زِ؟ کٔرۍ زِ چشم قدمن فدا، اُمتٮ۪ن ہٕنٛدِس غمخارس۔ کٔرۍ زِ چشم قدمن فدا، اُمتٮ۪ن ہٕنٛدِس غمخارس۔ کٔرۍ زِ چشم۔ جزاک اللہ، مولا خیر السلام، مولا کٔرِنۍ یہِ پَنُن قبوٗل۔ بس، بہٕ درٛاس۔ جناب جبرائیل امین علیہ السلام کوٚر سوال۔ دوٚپنس، خدایا، خدایا، بہٕ وٕچھٕ ہا منبع آب۔ یعنی کٲشِر پٲٹھۍ آبُک آگُر وٕچھٕ ہا بہٕ۔ تیار چھُو؟ تیٚلہِ حض ؤنِو دوبارٕ۔ از مکتب گوٚو۔ تیار شہپر سپُد۔ ترٛیٚیِم آو تَس۔ دوٗرے نوٗر گُنبد۔ اوسُس نہٕ کلیٖدہ۔ اسمِ اللہ دروازس گام۔ حضرت حضرت جبرائیل خدایا، لا الہ الا اللہ۔ تھوڑا وَنو تۄہہِ یِتھ پٲٹھۍ کَتھ۔ ییٚلہِ تُہۍ یہِ پَران پَران گٔژھِو، اَتھ گژھِ شیرِنٛگ، اَتھ گژھِ بیٛاکھ اَکھ شیرِنٛگ۔ نہ، بہٕ کَرٕ مۄختصر۔ ییٚلہِ جبرائیل آے، تہٕ وٕچھُکھ اَکھ تختہٕ، وٕچھُکھ مرصع، یہِ وٕچھُکھ مزین، یہِ وٕچھُکھ بَڑٕ، اَتھ وٕچھُکھ تِم چیٖز لٲگِتھ، یِم نہٕ آز تام دیٖدن ٲسۍ حضرت جبرائیل امین علیہ السلام۔ اتھ منٛز وٕچھُن فردہ، اتھ منٛز وٕچھُن صاحب مردہ، اتھ منٛز وٕچھُن صاحب وقار، عالی وقار، فرد تشریف لٲگِتھ۔ یِہوٚے وٕچھُن، أمۍ سٕے وٕچھُن یتھ زانوے مبارکس پٮ۪ٹھ یہِ پنُن دستِ آیہِ مبارک، أمۍ سٕے وٕچھ یِموٕے دستِ آیہِ مبارک کٲشِر پٲٹھۍ یِمو پانٛژو یِمو بُمچہِ تیٚنیو مٔنٛزۍ وٕچھُن آب نیران۔ اشارٕ اشارٕ کَرٕ بہٕ۔ یِم چھِ ذٔریعہٕ، ذٔریعہٕ۔ یا چھُ ضلع اَتہِ۔ یِمے اکھ زٕ وَنہٕ پَرو تہٕ ترٛاوو۔ یِم چھِ زٕ رٮ۪تھ، اکھ چھُ ذی الحج۔ تَمہِ ساتہٕ چھِ اکھ کوٗر وَنان پننِس بابس، "بابا، محرمُک ژٔنٛدٕر ترٛاو۔" تَتہِ چھِ اکھ کوٗر، "بابا، محرمُک ژٔنٛدٕر ترٛاو۔" آز چھِ بیٛاکھ کوٗر، یَتھ ماہِ مُبارک رمضانس پٮ۪ٹھ وٕچھان ژٔنٛدٕر راتھ، عرض چھےٚ کران، "بابا، رحمتُک رٮ۪تھا آو، مگر یا چھُ یہِ ژٔنٛدٕر وَنان، یہِ چھِ میانہِ بُتھِچ یتیٖمی تہِ باوان۔" یہِ چھُ جناب زینب کُبریٰ سلام۔ تو اگر ہیٚکِو ؤنِتھ، کیٛازِ مےٚ باسیو تۄہہِ لٔگِو اَڑٮ۪ن چھُ تۭر لٔگِو، بٔڑِس ہیٚکِو تہِ چھُ مۄختصر مۄختصر۔ امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدۍ محاسن بیان کرٕنۍ، فضائل۔ تہٕ یہِ چھُ شاملی کیٛاہ ہٮ۪کو ؤنِتھ؟ تہٕ کمالات تِہِنٛدۍ، معجزات تِہِنٛدۍ، تِم کَتھ آیہِ نہٕ پگاہ؟ مگر روزدار، ییٚمۍ دُنیاہَن تُلنو سختی۔ امیر المومنین فرمان، کاش بہٕ آسہٕ ہا اَمے دۄہ موٗدمُت، ییٚمہِ دۄہ بہٕ زاس۔ عزادارو، اشارٕ نہ کرو، اشارٕ نہ کرو۔ تُہۍ دٔپِو، یہِ اشارٕ کٲنٛسہِ کٲنٛسہِ ما، کیٛازِ یِم چھِ ودان وٲلۍ أڑۍ چھِ۔ کیٛازِ یِم چھِ یژھان یِم ودان۔ یِہِنٛدِ خٲطرٕ کرٕ بہٕ اکھ جملہٕ کرٕ بہٕ عرض۔ ییٚلہِ غسل دیُت حسنن، ییٚلہِ غسل دیُت تُہنٛدِس آبس، ییٚلہِ غسل دِوان، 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 تہٕ تام کھیوٚو امام حسین۔ اَمہِ دۄہ پٔرِو۔ سوال کوٚرُس آز، یا حسن، ژٕ کیٛازِ وَنان؟ وۄنۍ کیٛازِ چھُکھ وَنان؟ اللہ۔ امیر المومنس وٕچھِتھ یِمن یَپٲرۍ۔ یَتھ وٕچھُن داغ۔ اَتھ وٕچھُن سُہ قُرۃ عیون۔ یَپٲرۍ وٕچھُن زَدٕ۔ یہِ گوٚو بابنِس بدنس۔ دوٚپمَس، وَدان کیٛازِ چھُ؟ دوٚپُن، أمۍ تہِ ما ووٚن اَسہِ بیٚنہِ ہِنٛدِ پٲٹھۍ کینٛہہ۔ دوٚپمَس، توتہِ وَن ژٕ یہِ داغ کیٛاہ چھُ؟ وَنان، جوان، وَنان، وَنان، مےٚ چھُنہٕ اَمہِ زیادٕ پَرواے کینٛہہ۔ دوٚپُن، یہِ ژٕ یہِ، مےٚ چھُنہٕ اَمہِ زیادٕ پَرواے۔ کیٛازِ تُہۍ چھِو وَنان، وۄنۍ وَنان، اگر اَکھ نیٚچوٗ ترٛٲوِو نا کٲفی چھُ۔ اگر اَکھ نیٚچوٗ چھُ، اَکھ ترٛٲوِو، اگر کٲفی چھُ۔ پتہٕ کوٚرُس عرض، عابد سانی، یہِ کیُتھ داغ چھُ؟ دوٚپنَس، یہِ چھُ داغ سُے، یُس یہِ گول ساران اوس، یہِ چھُ داغ۔ یہِ چھُ سُہ گول، یُس روتلہِ ساران اوس تِمن یتیٖمن، غریٖبن، مسکیٖنن۔ یِم چھِ ترقی تِم داغ، تِم آب چھِس موٗجوٗد۔ عزادارو، وۄنۍ کٔرِو پانَے تُہۍ۔ کُس امیر المومنین؟ نہ، یِتُے یوت نہٕ کینٛہہ۔ نہ، یِتُے یوت نہٕ کینٛہہ۔ ییٚلہِ علی مرتضیٰ دفن کوٚر، پتہٕ چھُ امام حسن مُجتبیٰ گژھان بابس پتہٕ۔ اَتہِ وٕچھُن بُزرگ اکھ ودان۔ مگر یہِ تُلان میٚژ متھان، میٚژ تُلان متھان، میٚژ تُلان متھان، میٚژ تُلان متھان۔ تُہۍ چھِوا بوزان، ییٚتہِ چھِوا ودان والٮ۪و؟ اے عزادارو، اگر تۄہہِ ژیر گوٚو، مۄختصر، بہٕ وَنو اَکُے بَتھ، بَتھ، بَتھ۔ امام حسن مُجتبیٰ چھُس وَنان، دَپان چھُس، ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپنَس، بہٕ کیٛاہ وَنو تۄہہِ؟ بہٕ کیٛاہ وَنو؟ بہٕ کیٛازِ وَنو تۄہہِ؟ توتہِ وَن دٔلیٖل کیٛاہ؟ ژٕ کیٛازِ چھُکھ نہٕ وَدان؟ دوٚپنَس، اَسہِ حظ پیوٚو واو۔ دوٚپنَس، دٔلیٖل کیٛاہ چھِ؟ دوٚپنَس، اَسہِ حظ اوس روتلہِ یِوان کھیٛاوان چاوان وول۔ آز گٔے 4 دۄہ، اَسہِ چھُنہٕ کانٛہہ۔ آز گٔے 4 دۄہ، اَسہِ چھُنہٕ دروازٕ مُژروُن تہِ گژھان۔ اَسہِ چھُنہٕ مُژروُن دروازٕ تہِ گژھان۔ امام حسن مُجتبیٰ ووٚنُس، دوٚپنَس، تۄہہِ چھُوا کُلی چھُوا پَتہ؟ کُلی چھُوا پَتہ کِنہٕ؟ یہِ ترٛٮ۪ن کِنہٕ کٲفی چھُ؟ مےٚ باسان کٲفی چھُ، باقٕے نہٕ وَنُن۔ بیٚیہِ تہِ کُنہِ ساتہٕ وٕچھ۔ امام حسن کٔرِو سٮ۪ٹھاہ، سٮ۪ٹھاہ عزادار أمِس سۭتۍ نِش پَتہٕ۔ دوٚپُس، توتہِ وَن کُلی، توتہِ وَن کُلی، توتہِ وَن کُلی۔ یہِ ووتھُس واپس، یہِ ووتھُس واپس۔ دوٚپُس، تَمہِ دۄہ گوٚو اَسہِ زانٛہہ بُتھ پَنُن۔ وَنان جوانو، ہے کیٛاہ، کَمن روزدارن وَنان؟ کیٛاہ وَنان، معاف ما گٔے؟ اگر تُہۍ دِیِو وَنان معاف، مطلب، تُہۍ چھِو أمِس مومنِن سۭتۍ وَنان وۄنۍ آو۔ واللہ، اگر وۄنۍ یِہوٚے عالم کرٕ نا تُہنٛدٮ۪ن یِمن مالٮ۪ن بیٚنٮ۪ن کورٮ۪ن، واللہ گژھِ یہِ کورِ پتہٕ گژھِ بَڑِ وَنُن، پَتہ پَرِ۔ امیر المومنین علی ابن ابی طالب۔ کِہیٖنۍ، بہٕ ترٛاوٕ تۄہہِ۔ مِصرٕ وَنہٕ بہٕ پَتہٕ، تۄہہِ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ جُملہٕ اَکھ ترٛاوٕ بہٕ تۄہہِ۔ تۄہہِ ووتُم صحیح، أمیٖر المومنیٖن کٔرۍتو مُشکِلاتن آسان۔ دوزخ کُوین کٔرِتھ دِیِو دُنیا آباد۔ یِم میٖڈیا چلاوَن وٲلۍ۔ حضرت زہرا سلام اللہ علیہا کٔرِتھ یِہٕنٛز خدمت قبوٗل۔ یِم اَتھ پٮ۪ٹھ وٕچھان، لایِو چھِ آسان، التماس لیکھان، یِمن بیمار، یِمن اولاد۔ حضرت زہرا کٔرِتھ سارنٕے ہٕنٛدۍ مُشکِلات آسان۔ وۄنۍ چھُو تُہۍ یہِ، وۄنۍ کٔرِو پانَے خیال، پانہٕ کٔرِو خیال، پانہٕ کٔرِو خیال، پَتہٕ وَنو أسۍ۔ سانٮ۪ن اسلافن اجدادن ہٕنٛز قبرٕ کر پُرنوٗر۔ یِمو عرضدار مبلغیٖنو واعظیٖنو حقیٖقت یتھ بٔڑ پٲٹھۍ خدمت کٔر یتھ دیٖنِ اسلام، یتھ دٲیرس کٔر خدمت، ذاکریٖنو، نوحہ خوانو، مداح خوانو، سارنٕے ہٕنٛز قبرٕ کر پُرنوٗر۔ یِم زِندٕ چھِ، پٔزۍ پٲٹھۍ یتھ رٔچھِتھ چھِ، حسینیتس رٲچھ کٔرِتھ چھِ، یہِ پٔزۍ پٲٹھۍ رسوٗلِ خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس مِشنس آبیٲری کران۔ پروردگارا، سارنٕے علماہن تھاو، تِم سٲری تھاو مؤید منصوٗر۔ یِم نٔے نٔے جوان ہیٚچھان مرثی، پروردگارا، تِم کر تتھ مقصدس منٛز کامیاب۔ آمین۔ وۄنۍ نی مےٚ زٕ تان کیٛاہ وَنہِ؟ مےٚ پیٚیہِ اکھ نظر خیبر کِس دروازس پٮ۪ٹھ۔ دوٚپُن، امیر المومنینس کوٚر یِہوٚے خیبرُک دروازٕ۔ یورٕ پیوس یاد، دوٚپُن، اما، أمۍ سٕے امیر المومنینس کرِ یِہوٚے نرِ بنٛد۔ یِہوٚے نریو أمۍ یہِ خیبرُک دروازٕ کوٚڑ۔ أمۍ سٕے مےٚ پیوٚو یاد۔ کیٛاہ پیوس یاد؟ یِہوٚے امیر المومنین درٛاو یِہوٚے نرِ تُلِتھ زیادٕ کَتہِ ییٚلہِ اللہ تعالیٰ وَنہِ نا امیر المومنین، اے وَنہِ نا نیرے نا قبرِ منٛز لرِ لرِ دوزارو۔ اے جوانو، امیر المومنینس ییٚلہِ تہِ حقیٖقت، ییٚلہِ تہِ کوٗر برونٛہہ کُن یی ہے، اولاد برونٛہہ کُن یی ہے، تہٕ جناب زینب اوس اکثر کران یِمن گُلٮ۪ن میٖج۔ یِمن